الذين كفروا۔ غلام محمدس خٲطرٕ نہٕ کینٛہہ، منتظر صٲبس خٲطرٕ نہٕ کینٛہہ، نصیر صٲبس خٲطرٕ آو نہٕ یہِ دُنیا سجاونہٕ کینٛہہ، شوٗب دِنہٕ کینٛہہ نوجوانا۔ للذين كفروا، کٲفرس خٲطرٕ۔ فٲصلہٕ کٔرۍ زِ ییٚتی ژٕ کُس چھُکھ۔ وَن بڑِ کُس چھُکھ؟ ہے بڑِ وَن، یہِ چھُ ایٖمانٕچ کَتھ۔ کیٛاہ چھُکھ؟ دُنیا کس خٲطرٕ آو سجاونہٕ؟ وۄنۍ ییٚمِس مُسلمان ٲسِتھ بنہِ، باسہِ دُنیا خوٗبصوٗرت، تٔمِس پزِ نا پننہِ ایٖمانٕچ فِکر کرٕنۍ، بہٕ کتہِ چھُس؟ یہِ کیٛاہ چھےٚ مےٚ تفسیٖر لیٚچھمٕژ اتھ تلہٕ کنہِ؟ مدارک التنزیلس منٛز لیکھان امام نسفی، اتھ چھِ ونان گریمیٹیکلی نحو مطابق، اتھ چھِ ونان مجہوٗلُک صیغہٕ، صرف نحو مطابق مجہوٗلُک صیغہٕ۔ تۄہہِ چھا آواز واتان ٹھیٖک پٲٹھۍ؟ اتھ چھِ ونان مجہوٗلُک صیغہٕ۔ مجہوٗلُک صیغہٕ کیٛاہ گوٚو؟ بہٕ ونہٕ كتب۔ کیٛاہ ونہٕ؟ لکھا گیا۔ کس نے لکھا یہ پتہ نہیں ہے۔ شرب، پیا گیا۔ کس نے پیا؟ بولو نا۔ پتہ نہیں۔ یہِ گوٚو مجہوٗل۔ کیٛاہ گوٚو؟ آوا سمجھ؟ یہِ چھُ زين، زين للذين كفروا الحياة الدنيا۔ یہِ دُنیٲوی زندگی آیہِ سجاونہٕ کٲفرن خٲطرٕ۔ خدایا کٔمۍ سجٲو؟ امام نسفی لیکھان دپان، دُنیا کوٚر حوالہٕ خداین شیطانس۔ یہِ دُنیا چھُنہٕ سجٲوِتھ اصلی، اتھ چھنہٕ خوٗبصوٗرتی، اتھ چھنہٕ زیٖنت کینٛہہ، اتھ چھنہٕ شوٗب کینٛہہ۔ زين للذين كفروا الحياة الدنيا۔ یہِ دُنیاہٕچ زندگی چھِ یِوان سجاونہٕ۔ کٔمۍ سجٲو؟ امام نسفی لیکھان شیطانن۔ بازرس منٛز اگر نیاے آسہِ نا کُنہِ تہِ جایہِ، کورٹس منٛز، پنچایتس منٛز، محلس منٛز، تۄہہِ چھُوا زانٛہہ بوٗزمُت کٲنٛسہِ ووٚتھ نیاے دیٖنس پٮ۪ٹھ؟ ہاں؟ کتھ پٮ۪ٹھ وۄتھان نیاے؟ ؤنِو بڑِ۔ اگر کٲنٛسہِ سۭتۍ اَسہِ کتھ کرٕنۍ ترٛٲو، کتھ پٮ۪ٹھ؟ اگر اَسہِ کٲنٛسہِ سۭتۍ یُن گژھُن ترٛوو، کتھ پٮ۪ٹھ؟ یہِ چھِ اَسہِ زبٲنۍ ہٕنٛز ونان، اَسہِ چھُ کلمہٕ پوٚرمُت، معٲفی دیٖزیو، کلمہٕ چھُنہٕ وُنہِ پوٚرمُت۔ اکھ گوٚو توحیٖدِ علمی، یُس تُہۍ بوزان چھِو نا ممبرن پٮ۪ٹھ واز، حیات، حیات، حیات۔ بہٕ چھُس ٹاپ حیات مانان، یِہنٛدِس حیاتس سۭتۍ چھُس نہٕ بہٕ کینٛہہ۔ بہٕ چھُس مانان یہِ حیات بے ادبی۔ قبرِ شریفس منٛز چھُ جسمِ اطہر سلامت، یُتُے گوٚو حیات، ایسا نہیں ہے۔ مصطفیٰ دنیا میں بظاہر آنے سے پہلے بھی حیات تھے۔ تو پہلے دیکھو نا کس طرح حیات تھے۔ یہِ گوٚو حیاتِ علمی۔ کیٛاہ گوٚو؟ بیٛاکھ گوٚو حیاتِ عملی۔ اکھ گوٚو توحیٖدِ علمی، بیٛاکھ گوٚو توحیٖدِ عملی۔ أسۍ چھِنہٕ مانان خۄداے سمیع، وٕچھان، بوزان تہِ تہٕ چھِنہٕ مانان۔ ییٚمہِ ساتہٕ مےٚ شراب چوٚو، اَمہِ ساتہٕ چھُنہ وٕچھان؟ ییٚمہِ ساتہٕ مےٚ سوٗد روٚٹ، اَمہِ ساتہٕ چھُنہ وٕچھان؟ ییٚمہِ ساتہٕ مےٚ اَپُز ووٚن، اَمہِ ساتہٕ چھُنہ وٕچھان؟ ییٚمہِ ساتہٕ مےٚ نعوذ باللہ بدکٲری کٔر، اَمہِ ساتہٕ چھُنہ وٕچھان؟ تَمے چھِ معتزلہ وَنان منزلۃ بین المنزلتین، دَپان یہِ گوٚو خٲرج اسلام منٛزٕ گۄناہ سۭتۍ۔ أسۍ چھِنہٕ وَنان یہِ، أسۍ چھِنہٕ وَنان۔ أسۍ چھِ دَپان دپان فاسق بنیو، فٲجر بنیو، مستحق عذاب بنیو، گۄناہ گار بنیو، مگر أسۍ چھِنہٕ ونان یہِ گوٚو خٲرج۔ تِم چھِ ونان یہِ گوٚو خٲرج۔ لاجِک کیٛاہ چھِ تِہنٛز؟ لاجِک نا لاجِک۔ تِم چھِ دپان أمِس گوٚو نا امہِ ساتہٕ خۄداے مٔشِتھ۔ تُہۍ چھِوا ییٚتہِ؟ ییٚمِس یہِ خۄداے کنٹِنیو روزِ یاد، سُے گوٚو توحیٖد عملی۔ تھاو سا نظر ہے، بہٕ دَپہٕ مِلٹری وول کَرٮ۪م یِتھ پٲٹھۍ، یہِ پِتُر کَرٮ۪م یِتھ پٲٹھۍ، یہِ مامتُر کَرٮ۪م۔ امام غزالی وٕچھ کیٛاہ سمجھاوان، دَپان ییٚلہِ کانٛہہ مران چھُ، دَپان تُہۍ ؤنِو کٲنٛسہِ تہِ أمِس لرِ شۄنٛگ راتس، شۄنٛگیا کمرس منٛز؟ أمِس لرِ، مٔمتِس لرِ شۄنٛگیا؟ فرماوان امام غزالی، یہِ کیٛاہ کرے کینٛہہ؟ یہِ چھُ موٗد، یہِ کرے کینٛہہ؟ نفع واتنایا؟ نۄقصان واتنایا؟ دپان امام غزالی، تیٚلہِ کیٛازِ ژٕ أمِس کھوژان؟ پتہٕ لیکھان، دپان اتھ ونان وہمہٕ۔ کیٛاہ ونان؟ دپان امام غزالی، یِتھے پٲٹھۍ سمجھ ژٕ، یِم یِم 18,000 عالم چھِنا، ہے، ییٚتہِ چھُوا؟ یُس یہِ عالم چھُنا عالم، دپان امام غزالی رحمتہ اللہ تعالیٰ علیہ چھِ زورٕ کران ڈسٹرب، زورٕ نہ زورٕ۔ توتہِ ڈولُکھ ترٛٮ۪ن لڑکن توجہ۔ یہِ کُنہِ ساتہٕ گژھِ تِژھ حالت، یِم کیمرہ ویمرہ پھٕٹن۔ امام غزالی چھُ تمے فرماوان رحمتہ اللہ تعالیٰ علیہ، فرماوان، سورُے عالم مان تہٕ ژٕ موٗدمُت لاش۔ ژٕ چھُکھ دپان، یہِ کرٮ۪م سۄچھ، ہُہ کرٮ۪م یِتھ پٲٹھۍ۔ دپان، یہِ چھُے ژےٚ وہمہٕ۔ یہِ چھُے ژےٚ، کرن وول چھُے نہٕ کٕہٕنۍ، کرن وول چھُے صرف خۄداے۔ مگر سٔنۍزیو تُہۍ وۄنۍ، تُہۍ چھِو نا نیران یہِ ایگزام دِنہِ؟ پننِس دٮ۪ماغس پٮ۪ٹھ چھُو بھروسہٕ آسان تۄہہِ۔ مےٚ پوٚر نا یوٗتاہ، مےٚ پوٚر نا یوٗتاہ۔ تہ یارٕ زنٛگہٕ گژھنَے ہیوٚر کُن۔ کھیل وَنہو، کھیل، کھیل وَنہو۔ مٔتۍ ووٚن ییٚمِس، دوٚپنَس، "ژٕ بیٚہہ مےٚ نِش۔" أمۍ دوٚپُس، "نہ، نہ، بہٕ چھُس پَران۔" دوٚپنَس، "اَدٕ پَر تہِ، پَتہٕ دِ تہٕ ایگزام، ایگزام اَتہِ۔ خبر سُہ بُزرگ کَتہِ چھُ وٕنکیٚس، کیٛاہ چھُ؟" اوس قلندر اکھ۔ أمۍ دوٚپُس، "ایگزام، ایگزام اَتہِ دِکھ۔ چھُ لٔڑکہٕ زِندَے، لٔڑکہٕ چھُ زِندَے۔" دوٚپنَس، "اَدٕ حظ ٹھیٖک چھُ تہٕ مگر ایگزام کٮ۪ن دۄہَن چھُ مےٚ نیرُن برونٛٹھٕے محنت کَرُن۔" اَدٕ سا ٹھیٖک چھُ۔ وۄنۍ چھُ ٹی ڈی سی تہٕ قٲبِل کوتاہ چھُ یہِ؟ سخ قٲبِل لٔڑکہٕ۔ پَران پَران أمۍ کٔرۍ پیپر تہٕ او کیٛاہ ہو کوٚرُتھ؟ ہے، کیٛاہ سا فِٹ ہسا پیپر ہسا گٔے مُکمل۔ وۄنۍ آسہِ ہا نہ اکھ ریپیَر؟ نہ۔ وۄنۍ آسہٕ ہا نہ زٕ؟ نہ۔ وۄنۍ آسہٕ ہا نہ ترٛےٚ؟ نہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ ٲسِو مہٕ، ٲسِو مہٕ، تُہۍ چھِو وۄنۍ شُرۍ، ہاں؟ ییٚلہِ 60 وُہُر واتکھ نا، تَمہِ دۄہ وَدکھ۔ دَپکھ، سُہ اویس قادری کیٛاہ اوس وَنان؟ ووٚدُتھ نہٕ تیٚلہِ ؤنۍ زِ۔ اَتہِ سُہ ژور واپس۔ خبر ہا اکھ کیٛازِ ٲسنَس تھٲومٕژ پاس واپس۔ گرِکیو دوٚپُس، "نا، اَسہِ نہ چھُ بھروسے، یہِ چھُ گامَس پَتہٕ چھُ قٲبِل، یہِ چھُ گامَس پَتہٕ چھُ اِنٹیلِجنٹ۔" دوٚپنَکھ، "مےٚ تہِ ہسا کٔرۍ مُکمل پیپر، اَتھ چھُ وۄنۍ رِچیکِنٛگ بَرُن۔ بَر سا رِچیکِنٛگ۔" اَتہِ نیران آنسر بُک أمۍ سٕنٛدِ۔ نٔنی نہٕ آنسر بُک، بَر سا بیٚیہِ۔ دوٚپنَکھ، ہو أمِس مٲلِس تہٕ ماجہِ، دوٚپنَس، "کَتھ چھے بدل؟ کَتھ چھے؟ اگر مےٚ ٹی ڈی سی کریو، بہٕ نہ مٔتِس نِش بیٚہمہٕ ہا۔ بہٕ تھاوٕ ہا کھٔر کالیج۔" ہُمۍ دوٚپُن، "وَلہٕ بہٕ ہاوَے ژےٚ ژۄشوَے کرناوَتھ پاس۔" تۄہہِ کھٔژوٕ نِندٕر؟ سُہ آو سُہ لٔڑکہٕ آو پَتہٕ اوترٕ مےٚ نِش۔ پَتہٕ سَمجھووُم۔ مےٚ دوٚپُس، "ون سایڈ ہو جاؤ۔" ساینٹِسٹ تہٕ صوٗفی، یِمَن دۄن چھُ پٮ۪وان ون سایڈ گژھُن۔ اگر نہٕ ساینٹِسٹ ون سایڈ گژھِ، کِہیٖنۍ ہیٚکہِ نہٕ ڈِسکور کٔرِتھ۔ تَمی تہِ اوس یِم فِلاسفٲرٕس، تُہۍ وٕچھِو ساکریٹیز، سُکرات، سُہ اوس وَتہِ پٮ۪ٹھ شۄنٛگان۔ ایجوکیشنسٹ کارل مارکس لندنس منٛز فاقے، پتھر پیوان وتہِ پٮ۪ٹھ۔ تُہۍ چھِو دپان مول کرٮ۪م، پیٚتٕر کرٮ۪م، بوے کرٮ۪م، ڈی سی کرِ، کُس کرِ؟ مےٚ چھُ یہِ سورُے عالم باسان مٔچھا ہِش۔ مےٚ مٔچھا ہِش باسان مےٚ۔ کیٛازِ باسٮ۪م نہ؟ کرن وول کُس؟ یہِ چھُ وہمس۔ نیر سا کالج درٛاکھ نا، کُنی پٮ۪ٹھ مہٕ تھاو، محنت کر۔ دٔپۍ زِ خدایا، صحت سلامت واتنٲیزٮ۪م، رٕتۍ پٲٹھۍ واتنٲیزٮ۪م، تھاو خدا یاد۔ تورٕ درٛاکھ نا، خدایا، صحت سلامت واتنٲیزٮ۪م۔ گوٚکھ نا زٔمیٖنس پٮ۪ٹھ، خدایا، صحت سلامت واتنٲیزِ۔ ہر وقتہٕ کُس؟ بہر صورت میانیو جوانو، میانیو بزرگو، میانیو بایو، میانیو دوستو، بہٕ اوسُس عرض کران، تمام کامٮ۪ن چھُ ٹھوٚر کُس؟ یتھ مجلسہِ منٛز تہِ چھِ کینٛہہ جوان، یِمن نہٕ وُنہِ تہِ چھُ یژنٕے۔ تُہۍ چھِوا ییٚتہِ؟ یِمن نہٕ وُنہِ تہِ چھُ یژنٕے، مولوی صٲب چھا پٔزۍ پٲٹھۍ کانٛہہ کتھ پننِسٕے تکبرس سۭتۍ۔ مےٚ دِیِو کتھِ سٲری جواب، ٹھوٚر کیٛاہ؟ ٹھوٚر کیٛاہ؟ دُنیہُک محبت۔ یہِ کتھ منٛز؟ از کرو أسۍ أتھۍ پٮ۪ٹھ اختتام۔ وۄنۍ دِیِو مےٚ توتہِ تسلا خٲطرٕ قرآنِ مجیدٕکۍ۔ گۄڈٕنِچی کتھ چھِ، سُہ کُس انسان چھُ ییٚمِس نہٕ دُنیا چھُ باسان خوٗبصوٗرت؟ ؤنِو بڑِ۔ سٲری نہٕ، الا ماشاء اللہ۔ اکثریت چھِ، اکثریت۔ اَسہِ چھُ دُنیاہٕے خۄش لگان، اَتھ کیٛاہ چھُ لگان؟ یہِ کیٛاہ چھُنہ أمِس لگان خۄش دُنیا؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اَسہِ کیٛاہ لگان خۄش؟ نہ، یہِ موبایل نہٕ، ییٚمہِ آیہِ گژھِ آسُن۔ یہِ ؤنۍ زِ زانٛہہ نہ، کنز الایمان مۄکلو مےٚ پٔرِتھ، وۄنۍ پَر عرفان القرآن۔ ہاں؟ یہِ ؤنۍ زِ زانٛہہ پانٛژھ وقت گٔے مےٚ ؤری پران، وۄنۍ پَر تہجد۔ گۄڈٕنِچ کتھ بوٗزِو میانیو بُزرگو دوستو، دُنیا چھُنہٕ خوٗبصوٗرت کینٛہہ۔ یہِ بوٗزِو کلیئر، یہِ کیٛاہ چھُ قرآن؟ سورہ بقرہ، آیت نمبر 212۔ منیر صٲب چھِ تشریف تھٲوِتھ، یِم چھِ عربیَس سۭتۍ چھُ یِمن پختہٕ تعلق۔ قرآن دپان، زُین، سجاونہٕ آو، زینت آیہِ دِنہٕ، شوٗب آیہِ دِنہٕ، للذین کفروا، غلام محمدس خٲطرٕ نہٕ کینٛہہ، منتظر صٲبس خٲطرٕ نہٕ کینٛہہ، نصیر صٲبس خٲطرٕ آو نہٕ یہِ دُنیا سجاونہٕ کینٛہہ، شوٗب دِنہٕ کینٛہہ، نوجوانا، للذین کفروا، کٲفرس خٲطرٕ۔ فٲصلہٕ کٔرۍ زِ ییٚتی ژٕ کُس چھُکھ۔ وَن بڑِ کُس چھُکھ؟ ہے، بڑِ وَن، آز چھُ ایٖمانٕچ کتھ۔ کیٛاہ چھُکھ؟ دُنیا کس خٲطرٕ آو سجاونہٕ؟ وۄنۍ ییٚمِس مُسلمان ٲسِتھ باسہِ دُنیا خوٗبصوٗرت، تٔمِس پزِ نا پننہِ ایٖمانٕچ فِکر کرٕنۍ، بہٕ کتہِ چھُس؟ یہِ کیٛاہ چھےٚ مےٚ تفسیٖر لیٚچھمٕژ اتھ تلہٕ کنہِ؟ مدارک التنزیلس منٛز لیکھان امام نسفی، اتھ چھِ ونان گرامیٹیکلی نحو مطابق، اتھ چھِ ونان مجہولُک صیغہٕ، صرف نحو مطابق مجہولُک صیغہٕ۔ تۄہہِ چھا آواز واتان ٹھیٖک پٲٹھۍ؟ اتھ چھِ ونان مجہولُک صیغہٕ۔ مجہولُک صیغہٕ کیٛاہ گوٚو؟ بہٕ ونہٕ کتب۔ کیٛاہ ون؟ لکھا گیا۔ کس نے لکھا یہ پتہ نہیں ہے۔ شرب۔ پیا گیا۔ کس نے پیا؟ بولو نا۔ پتہ نہیں۔ یہ گوٚو مجہول۔ کیٛاہ گوٚو؟ آوا سمجھ؟ یہِ چھُ زُین، زُین للذین کفروا الحیاة الدنیا۔ یہِ دُنیٲوی زندگی آیہِ سجاونہٕ کٲفرن خٲطرٕ۔ خدایا، کٔمۍ سجٲو؟ امام نسفی لیکھان، دپان، دُنیا کوٚر حوالہٕ خداین شیطانس۔ یہِ دُنیا چھُنہٕ سجٲوِتھ اصلی، اتھ چھنہٕ خوٗبصوٗرتی، اتھ چھنہٕ زیٖنت کینٛہہ، اتھ چھنہٕ شوٗب کینٛہہ۔ زُیِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا۔ یہِ دُنیاہٕچ زندگی چھِ یِوان سجاونہٕ۔ کٔمۍ سجٲو؟ امام نسفی لیکھان، شیطانن۔ کٔمۍ؟ تۄہہِ چھُوا مشکاتُک یہِ حدیث پوٚرمُت؟ حدیثُک مفہوم چھُ، ییٚلہِ لڑکی کُن چھُنہ انسان نظر تراوان، غیر محرمس کُن، اگر کٲنٛسہِ خاندر تہِ آسہِ کٔرِتھ، أمِس چھُ باسان، ہا، خوٗبصوٗرت۔ تَمے فرمووُس حضوٗرو حدیثُک مفہوم، ییٚمہِ ساتہٕ ژےٚ کانٛہہ باسی خوٗبصوٗرت، شہوتُک غلبہٕ گژھی، گرٕ گٔژھۍ زِ پننہِ خاندارنہِ سۭتۍ کٔرۍ زِ صحبت، تٔمِس نِش تہِ چھُے تی، یہِ ییٚمِس نِش چھُ۔ ژٕ مانکھا نبی سُنٛد حدیث نعوذ باللہ غلط؟ مےٚ دِ بڑِ جواب۔ گوٚو نا، اگر خبر کۭژ خوٗبصوٗرت تہِ آسہِ غیر محرمہ بازرس منٛز، تٔمِس نِش تہِ تی، یۄس گرِ کمزور خاندارِنۍ چھِ، تٔمِس نِش تہِ۔ تۄہہِ باسیو ہُہ خوٗبصوٗرت زیادٕ۔ أتھۍ چھُس بہٕ وَنان، یہِ بیٛاکھ حدیث مشکاتس منٛز، حدیثُک مفہوم، یہِ چھُ شیطان حض أمۍ سٕنٛدِس رویس منٛز گوٗرٕ گوٗرٕ کران۔ کیٛاہ کران؟ ژٕ چھُکھ دَپان، چشمہٕ چھَس خوٗبصوٗرت۔ ہتا بیکلا، یِم نا چھَنہٕ چشمہٕ خوٗبصوٗرت۔ دیُت نے ژےٚ دھوکہٕ، شیطانن ٹھوٚک نے مرژٕوانٛگن أچھن منٛز۔ بیٚیہِ چھُکھ دَپان، بہٕ چھُس چالاک، بہٕ چھُس پوٚرمُت لیوٚکھمُت، بہٕ چھُس MSc، بہٕ چھُس دانا، بہٕ چھُس فیس بُکس پٮ۪ٹھ لیکہٕ لیکھان، بہٕ چھُس چالاک۔ کسٹمر چھُے ژھانڈان أچھن آرام سان۔ أتھی تھاو نبی سُنٛد حدیث یاد۔ دپ، یہِ چھَنہٕ خوٗبصوٗرت، یہِ کٔمۍ دیُت دھوکہٕ؟ تِتھے پٲٹھۍ اَسہِ باسان یہِ کنکریٹ بلڈنگ خوٗبصوٗرت، اَسہِ باسان یہِ پاک زٔمیٖن گٲڑۍ خوٗبصوٗرت۔ قرآن دپان، نا، نا، زُیِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا۔ دُنیٲوی زندگی آیہِ سجاونہٕ، سجٲو کٔمۍ؟ سجٲو کٔمۍ؟ تَمے ٲسۍزیو تُہۍ بوزان۔ اَکہِ دۄہ بوٗز مےٚ انٹرویو غلام محمد مضراب، محمد مضراب زوکریُک، زوکریُک۔ سُہ چھُ زِندَے، اگر مُلاقات تہِ کٔرِو۔ تٔمِس اوس غلام قٲدر شاہ فقیٖر، ییٚتیُک پالہٕ پوریُک۔ تٔمِس کوٚرُکھ انٹرویو صوٗفیزم گروپن، دوٚپُن تٔمِس، دوٚپنَس، یِنہٕ ژےٚ راے آسی دُنیا چھُ خۄداے چلاوان۔ بدل پٲٹھۍ حض ووٚننَس، دوٚپنَس، یہِ چھُے تٔمۍ حوالہٕ کوٚرمُت شیطانَس۔ پتہٕ دوٚپنَس واپس، دوٚپنَس، اگر نہٕ شیطانَس آسہِ یہِ حوالہٕ، یہِ دُنیا ما چلی تیٚلہِ؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، اگر عاشقٕے یٲتۍ سٲری آسَن، تیٚلہِ کَرِ نہٕ ہوٗنِس دٕرٕ کانٛہہ۔ تیٚلہِ کَرِ نہٕ ہوٗنِس۔ پتہٕ کَتہِ وَنٮ۪س، ہُہ گوٚو جہنمی، ہُہ گوٚو کٲفِر؟ ہاں؟ یا تُہۍ چھِوا ییٚتہِ؟ تۄہہِ ہا کھٔژوٕ نِندٕر۔ تیٚلہِ گوٚو سا بٕے تنگ۔ سجو کٔمۍ؟ کیٛاہ سجووُن؟ ون جوانا، بُلند آوازِ منٛز ؤنۍ زِ، مُسلمانس خٲطرٕ سجو نا کِنہٕ کٲفرس خٲطرٕ؟ وۄنۍ پزِ نا مُسلمان جوانس غور کرُن، بہٕ کتٮ۪ن چھُس تیٚلہِ؟ پزِ نا کرُن؟ یہِ گٔے اکھ کتھ۔ یہِ گٔے اکھ کتھ۔ دوٚیِم کتھ، یِم دیٖن چھِنا ترٛاوان، یِم واریاہ چھِ ونان، واریاہ نا واریاہ، اے، بہٕ چھُس أمیٖر، شُکُر خۄدایس کُن۔ نٮ۪مازا پٔرٕم نہٕ زانٛہہ، سُہ چھُم سوزان۔ زکاتا دیُتُم نہٕ زانٛہہ، سُہ چھُ سوزان۔ حجا کوٚر نہٕ زانٛہہ، سُہ چھُ سوزان۔ روزٕ تھٲے نہٕ کینٛہہ، سُہ چھُ سوزان۔ ہمسایس ہیٚژ نہٕ خبر، سُہ چھُ سوزان۔ مٲلِس ماجہِ نہٕ قدر، سُہ چھُ سوزان۔ أمِس باسان نہٕ پننہِ جایہِ، پننہِ جایہِ حض۔ اَمہِ سۭتۍ تہِ گوٚو نا معاشرٕ خراب۔ أسۍ ییٚلہِ وٕچھان چھِ، ہُہ چھُ أمیٖر، ہا ژوٗرٕ کران، ہا سوٗد رٹان، ہا رِشوت رٹان، ہا اَپُز وَنان، ہا جعل سٲزی کران۔ ییٚلہِ نہٕ أمِس گوٚو کینٛہہ، مےٚ کیٛاہ گژھِ؟ جوانو، پوٚز ؤنۍزیو، یہِ خیال تہِ چھُوا کُنہِ ساتہٕ وۄتھان؟ أمِس ییٚلہِ نہٕ گوٚو کینٛہہ، پتہٕ چھُ دپان، ہو غریٖب سیا ؤژھمٕژ ترٛٹھ۔ رٹ جواب۔ ژٕ چھُکھ ونان، از قرآنن دوٚپ 1400 ؤری برونٛٹھ۔ فلما نسوا ما ذكروا به، ییٚلہِ یِمن سورُے گوٚو مٔشِتھ تہِ، یہِ مےٚ سوٗز نصیحت، قرآن، سنت، حدیث، دین اسلام، نبی سٕنٛز سیرت، یُس مےٚ یِمن تعلیٖمات سوٗز، ییٚلہِ یِمو یہِ مٔشرو، فتحنا عليهم أبواب كل شيء، أسۍ چھِ یِمن مٔشراون والٮ۪ن ترٛاوان باغس تہِ دروازٕ یَلہٕ، مکانس تہِ دروازٕ یَلہٕ، اولادن تہِ یَلہٕ، مال و دولتس تہِ یَلہٕ، عزتس تہِ یَلہٕ۔ یِم چھِ مالا مال گژھان۔ فرماوان، حتى إذا فرحوا بما أوتوا، ییٚلہِ یِم خۄش چھِ گژھان، یہِ یِمن میلان چھُ مال و دولت، ییٚلہِ یِم پوٗرٕ چھِ مسرتس منٛز آسان، مست آسان، خۄش آسان، أخذناهم بغتة۔ خدا دپان، پتہٕ کیٛاہ چھُسکھ بہٕ یِم اچانک رٹان، اچانک چھُسکھ رٹان۔ ییٚتہِ چھُ اچانک چھُسکھ قہر کران، اچانک چھُسکھ عذاب کران۔ فَإِذَا هُم مُبْلِسُونَ۔ فَإِذَا هُم مُبْلِسُونَ کیٛاہ گوٚو؟ ابلاس۔ ابلاسس لیکھان معنی مدارک التنزیلس منٛز امام نسفی، دپان ییٚمہِ ساتہٕ پتہٕ یِمن خداے قہر کرِ نا، دپان یِمن آسہِ گردن پتہٕ یِتھ پٲٹھۍ۔ دپان یوٗت گژھن یِم خجل تہٕ خار، یِمن ہیٚکہِ نہٕ گردنٕے تھوٚد ؤتھِتھ۔ مگر وقت آسہِ۔ وۄنۍ چھا یہِ دھوکہٕ کِنہٕ نہ؟ ہو ہا امیر، سُہ کران ژوٗرٕ، سُہ کران غلط، تٔمِس نہ گژھان کِہیٖنۍ۔ یہِ چھا دھوکہٕ کِنہٕ نہ؟ یُس یہِ سونٛچہِ تٔمِس تہِ دھوکہٕ، تہٕ اگر امیر پانہٕ سونٛچہِ تٔمِس تہِ کیٛاہ؟ یِنہٕ تُہۍ وۄنۍ کٲنٛسہِ امیٖرس ؤنِو، ییٚتہِ آسہِ وامپوٗرِس منٛز کانٛہہ امیٖر، پتہٕ آسہِ نہٕ سُہ عمل کران، تُہۍ بنٲوِو سُہ ٹارگیٹ۔ بہٕ چھُس أتھۍ پٮ۪ٹھ یی ونان، نہ، یہِ چھُ اَسہِ پانس نصیحت۔ اَسہِ اگر خۄداے دُنیا سوزِ، اَسہِ پزِ نہٕ دَپُن یہِ کینٛہہ، اَسہِ آسہِ نہٕ عملٕے، أسۍ دَپو اَسہِ چھُ خۄداے رٲضۍ، تَمی سوٗزُن دُنیا۔ تِیو؟ نہ، نہ، مولانا روم دپان، مٔتِس تہٕ عام عٲلمس کیٛاہ فرق چھِ؟ مٔتِس تہٕ عام عٲلمس، عٲلمس ییٚلہِ مُصیٖبت یی نا، یہِ چھُ دپان، مُصیٖبت آو، دگ چھِ، دود چھُ، مُصیٖبت آو۔ یہِ چھُ مُصیٖبتس وٕچھان مُصیٖبت چے نظرِ۔ مولانا روم دپان، ییٚلہِ مٔتِس چھِ سختی یِوان، سُہ چھُ تتھ سختی منٛز وٕچھان رحمت۔ دپان، عٲلمس تہٕ مٔتِس چھِ یِہے فرق۔ یُس یہِ عٲلم چھُ، ییٚلہِ أمِس خوشی چھِ نا واتان، یہِ چھُ خوشی وٕچھان خوشی نظرِ۔ ییٚلہِ مٔتِس چھُ آرام واتان، سُہ چھُ وٕچھان تتھ آرامس قہرچہِ نظرِ۔ کمہِ نظرِ؟ کیازِ؟ کیازِ؟ لقد خلقنا الانسان فی کبد۔ یِم چھِ دۄشوے زانن وٲلۍ۔ کبد، یُس یہِ گِلاس چھُ، یہِ مٲنِو تُہۍ ظرف۔ کیٛاہ مٲنِو؟ یُس یہِ آب چھُ یتھ منٛز، یہِ مٲنِو مظروف۔ آب چھُوا اتھِ یِوان؟ یِوان چھُوا اتھِ؟ آبس دٔچھِنۍ کِنۍ کیٛاہ؟ گِلاس۔ آبس کھووٕرۍ کِنۍ کیٛاہ؟ آبس برٛیٖٹھۍ کِنۍ کیٛاہ؟ آبس پٔتھۍ کِنۍ کیٛاہ؟ آبس تٔلۍ کِنۍ کیٛاہ؟ گوٚو آب کٔمۍ نیوٗمُت پانس منٛز؟ یہِ گژھِ یَلہٕ؟ لقد، لقد، تحقیقاً، تحقیقاً، خلقنا الانسان، اَسہِ کوٚر انسان پٲدٕ، فی، منٛز، منٛز، کبد، کتھ منٛز خدایا؟ سختی منٛز۔ اَسہِ کوٚر انسان پٲدٕ کتھ منٛز؟ تَمی چھِ مفسرین لیکھان اتھ آیتس تل کنۍ، دپان اگر یتھ دُنیاہس منٛز وٕچھوُن کانٛہہ مُسلمان خۄش، حٲران گٔژھۍزیو۔ حٲران گٔژھۍزیو، یہِ کیازِ خۄش؟ اگر کٲنٛسہِ مُسلمانس وٕچھِو دود، دگ، غم، پریشٲنی، حٲران گٔژھۍزیو نہٕ کینٛہہ، کیازِ یہِ چھُ دُنیا غمکُے گرٕ لولو۔ مگر انسانس کس؟ حیوانس نہٕ، چاروٲیِس نہٕ۔ جوانا پانے سمجھ، ییٚمِس بٕتھِس سُہ ملکُ الموت آسہِ یِنہٕ وول، موتس پٮ۪ٹھ چھُ یا شک؟ اتھ پٮ۪ٹھ چھُنہٕ مودیَس تہِ شک، امیت شاہس نہٕ شک، ہنومانس نمن وٲلِس نہٕ شک، ابو جہلس اوس نہٕ شک۔ مگر اکھ کتھا ونو، ییٚمِس یہِ مال چھُنہ زیادٕ آسان، اوکُن نہ ٲسۍزیو زیادٕ کران۔ اگر خۄداے سوزِ، سُہ آسہِ تورُک۔ یورٕ ٲسۍزیو تیُتُے کماوان، یوٗت ضروٗرت لگہِ۔ یُس یہِ مال چھُنہ، کیٛاہ ووٚن تٔمۍ؟ کیٛاہ ووٚنُن؟ کلا لینبذن فی الحطمة، ویل لکل ہمزة لمزة، الذی جمع مالا وعددہ۔ الذی، سُہ شخص، جمع، ییٚمۍ جمع کوٚر مال، وعددہ، پتہٕ چھُ گٔنٛزراوان۔ یہِ چھُ قرآن کیٛاہ وَنان؟ أمۍ کوٚر جمع، پتہٕ کیٛاہ چھُ؟ بیٚیہِ گٔنٛزرووُن، یوٗت چھُم، یوٗت چھُم، وعددہ۔ ویل لکل ہمزة لمزة الذی جمع مالا وعددہ۔ پتہٕ یحسب ان مالہ، یحسب، یہِ مالہٕ وول ہسا چھُ گُمان کران۔ یہِ چھُ پننہِ جایہِ سونٛچان، ان مالہ اخلدہ، ان، بے شک کہ مالہ، یُس أمِس مال چھُ، اخلدہ، یہِ مال تھٲو أمِس شاید ہمیشہِ دُنیاہَس منٛز۔ قرآن دپان، أمِس چھا راے بہٕ روزٕ دُنیاہَس منٛز مالہٕ سۭتۍ ابداً؟ ییٚمِس یہِ مال چھُنہ آسان زیادٕ، خاص کر حرامُک، رِشوتُک، ژوٗرِ ہُنٛد، سوٗد، لُکن ہُنٛد خوٗن۔ دوٚپمَے نا، بہٕ ہسا اوسُس اَکہِ دۄہ أکِس گرس، مکانہٕ کوٗتاہ بوٚڑ۔ دَپان چھُ مےٚ یہِ، دوٚپُن، نہ حظ، میٲنۍ بٲے حظ وُچھ خواب، یہِ حظ چھُ مےٚ بٲیِس مکانہٕ، أمۍ حظ وُچھ لبن خوٗن، لبن۔ بہٕ چھُس دَپان، پانہ دارِ کِنۍ ژَلکھا کِنہٕ دروازٕ کِنۍ؟ کیٛازِ؟ کیٛازِ؟ اَتھ چھُنہ تعبیٖر یِہوٚے۔ اَتھ چھُ تعبیٖر یِہوٚے، أمۍ یہِ کینٛژھا اَتھ مکانَس چھُ لوگمُت، تہِ چھُ حرام۔ تُہۍ چھِوا ییٚتۍ؟ بہٕ چھُس دَپان، بہٕ کَپٲرۍ ژَلہٕ؟ بہٕ کیٛاہ کَرٕ؟ تۄہہِ چھا سمجھ یِوان؟ أمِس مالہٕ وٲلِس چھُ باسان، بس مےٚ چھُ مال، وۄنۍ چھُنہٕ پرواے۔ ہتو قہرِ خۄدایَس کھوژ۔ قارونس اوس نہٕ مال۔ کیٛاہ رووُے ژےٚ؟ أمِس چھُ باسان، بہٕ روزٕ ہمیشہِ دُنیاہَس منٛز، مگر نہ۔ قرآن کیٛاہ وَنان؟ زُیِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا۔ یَتھ آیہِ زیٖنت دِنہٕ کٕہٕنٛدِ خٲطرٕ؟ کٔمۍ دِژ زیٖنت؟ نہ کہِ مُسلمان سٕنٛدِ خٲطرٕ تہِ۔ تۄہہِ چھا سمجھ یِوان؟ اَمہِ پتہٕ کیٛاہ ووٚنُن؟ فَلَمَّا نَسُوا مَا ذُكِّرُوا بِهِ فَتَحْنَا عَلَيْهِمْ أَبْوَابَ كُلِّ شَيْءٍ فَإِذَا فَرِحُوا بِمَا أُوتُوا أَخَذْنَاهُمْ بَغْتَةً۔ پوٚر مےٚ قرآن سورہ انعام۔ فرماوان خۄدا، ییٚلہِ یِم خۄش چھِ گژھان، بس اچانک چھِ أسۍ رٹان یِم، قہر کران۔ تٔمۍ ؤنِو، مولانا رومن ووٚن، عٲلمس ییٚلہِ خوشی چھِ نا واتان، یہِ چھُ دپان، آہا، خوشی، مال و دولت۔ دوٚپُن، مٔتِس ییٚلہِ خوشی چھِ یِوان، سُہ چھُ وٕچھان اتھ خوشی قہرچہِ نظرِ۔ کمہِ چہِ نظرِ؟ مےٚ چھُ کران اوترٕ اُستاد فون۔ کُس؟ دوٚپُن، وَنُن، مُصیٖبت چھا آزمٲیِش کِنہٕ خوشی؟ دوٚپمَس، حضرت، آزمٲیِش چھُ دۄشوَے۔ دوٚپُن، زیادٕ خطرناک گٔے خوشی ہٕنٛز آزمٲیِش۔ دوٚپُن، مُصیٖبت وِزِ اگر نہٕ کِہیٖنۍ، توتہِ ژَلٮ۪س کُنہِ ساتہٕ نیٖرِتھ، وٲے خۄدایہِ، وٲے خۄدایہِ۔ دوٚپُن، خوشی منٛز نہ چھُ أمِس خۄداے روزان یاد۔ دوٚپُن، تَمہِ وِزِ چھَنہٕ غُربت آزمٲیِش تیٖژ بٔڑ کینٛہہ، ییٖژاہ أمیٖری چھِ آزمٲیِش۔ سمجھ آو؟ وٕچھو، یہِ کیٛاہ چھُنہ، مطلب، تُہۍ جوان۔ بہٕ چھُس نہٕ جوانس سنان زٕہٕنۍ أمِس کیٛاہ لٲگِتھ۔ مُنیٖر صٲبس تہِ آسہِ مُلاقات ہتھا گوٚمُت، مےٚ آسہِ نہٕ زٕہٕنۍ یاد أمِس کر کیٛاہ اوس لٲگِتھ۔ مےٚ کیٛاہ کرُن یتھ؟ مےٚ کیٛاہ کرُن یتھ؟ یُس ژٕ أنٛدرٕ چھُکھ نا جوان، یتھ علامہ اقبالن ووٚن، دوٚپُن، اگر جوان سٕنٛز خُدی پۄختہٕ آسہِ، تیٚلہِ چھَنہٕ یتھ قومس ہتھیارٕچ ضروٗرت کینٛہہ۔ تیٚلہِ چھَنہٕ یتھ قومس ہتھیارٕچ ضروٗرت، مگر اگر کٔمۍ سٕنٛز خُدی پۄختہٕ آسہِ۔ وٕچھو، ییٚمِس جوانس پتہ آسہِ، بہٕ چھُ ملک الموت یِوان وول، کیمیائے سعادت امام غزالی، حضرت مولا علی کائنات رضی اللہ عنہ فرماوان، کرم اللہ تعالیٰ وجہہ الکریم، فرماوان، تلوارِ ہٕنٛدۍ 300 دب اگر کٲنٛسہِ لایو مٲدانِ جنگس منٛز، کۭژاہ دب، تیوٗت لگٮ۪س نہٕ کینٛہہ، یوٗت ملک الموت سٕنٛدِ تھپھ کرنہٕ سۭتۍ لگٮ۪س۔ ییٚمِس بٕتھِ آسہِ یقیٖن موت چھُ، سُہ آسیا خۄش؟ جواب ؤنِو۔ ییٚمِس یقیٖن آسہِ منکر نکیر قبرِ منٛز، تنگ قبر، سُہ آسیا خۄش؟ ییٚمِس یقیٖن آسہِ میدانِ محشر، روزِ محشر۔ تتہِ کیٛاہ ونہِ؟ تتہِ ونہِ سٲری دٔزتن بہٕ گوٚژھُس بچُن۔ چھُنہ قرآن 29ہِم پارٕ پر ژٕ۔ جوانو، ؤنِو گاشا وندہو 7:10 تہِ ہا بجے۔ مےٚ دیٖتو جواب، مےٚ ؤنۍتو ساروی کھۄتہٕ بوٚڑ ٹھوٚر کیٛاہ؟ یہِ دُنیا کتھ منٛز؟ امہِ منٛز کیٛاہ کڑُن؟ کٕہٕنۍ فکر چھو نہٕ تۄہہِ۔ تُہۍ چھِو سٲری گرِ بتہٕ کھٮ۪وان۔ مہ گِرٲیِو پنٕنۍ خُدی۔ اگر کم قۭمتُک پلو چھُ، صاف پاک پٲٹھۍ لٲگِو۔ غریٖبس چھِنہ ترٛٹھ پٮ۪وان، یہِ چھُنہٕ پتہٕ پانس واتان آبہٕ سۭتۍ تہِ کِہیٖنۍ، یہِ دپان مےٚ کیٛاہ گژھِ؟ بہٕ ما غلط ونان؟ تۄہہِ جوانن چھُس ونان، تۄہہِ جوانن۔ اگر رۄپیہِ کم چھِ، آب چھا کم؟ اگر رۄپیہِ کم چھِ، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، ایمان چھا کم؟ کتھ کٔرِو۔ اس لیے گژھِ غم گژھِ ترٛاوُن۔ دُنیہٕچ لالچ گژھِ نہٕ تھاوٕنۍ، دُنیہٕچ لالچ گژھِ نہٕ تھاوٕنۍ کینٛہہ۔ تہٕ ییٚتھۍ پٮ۪ٹھ کرو آز أسۍ اختتام۔ ٲخری کتھ، سورہ ہود، آیت نمبر 15، 16۔ من كان يريد الحياة الدنيا وزينتها۔ قرآن دپان، یُس یُس انسان دنیاوی زندگی، امہِ دنیاوی زندگی ہٕنٛز زینت چھُ ژھانڈان، نوف الیہم اعمالہم فیہا۔ یہِ دنیاوی زندگی تہٕ امہِ زندگی ہٕنٛز زینت ژھانڈن وول، یہِ نماز پرِ تہٕ اجر دِمس دُنیاہس منٛزٕے، یہِ زکوٰۃ دی تہٕ اجر دِمس دُنیاہس منٛزٕے، یہِ روزٕ تھاوِ تہٕ اجر دِمس دُنیاہس منٛزٕے۔ یۄس تہِ عمل یہِ کرِ، بدلہٕ دِمس دُنیاہس منٛزٕے، کیازِ أمِس چھُ دِلس منٛز دُنیا۔ وهم فیہا لا یبخسون اولئک الذین لیس لهم فی الآخرۃ الا النار۔ ییٚمِس یتھ دِلس منٛز دُنیا، رۄب دپان معاوضہٕ دِمس، اگر کانٛہہ کانٛہہ عمل کٔرٕن ییٚتہِ دُنیاہس منٛز، ییٚلہِ ٲخرتس منٛز واتہِ، تتہِ تھاوس نہٕ کِہیٖنۍ، الا النار، صرف نارٕے یوت۔ دُنیا مہٕ ژھٲنٛڈِو، تیُتُے کمٲیِو، ژھٲنٛڈِو مہٕ تیُتُے یوٗت لالچ مہ تھٲیِو اندر کینٛہہ۔ مےٚ پوٚرُے ژےٚ نظمہِ قرآن۔